آداب۔ اَسہِ دِژ تۄہہِ وٕنیُک تام پٮ۪نشن سکیٖمن مُتعلق سٲرٕے زانکٲری۔ أزکِس ویٖڈیوَس منٛز وَنو أسۍ تۄہہِ پٮ۪نشن دعویٰ فارم 10D کِتھ پٲٹھۍ چھُ یِوان بَرنہٕ۔ اَتھ مُتعلق دِمو أسۍ تۄہہِ سٲرٕے زانکٲری، تاکہِ تُہۍ ہیٚکِو پَنُن پٮ۪نشن کم سے کم وقتَس منٛز بِنا کُنہِ پریشٲنی حٲصِل کٔرِتھ۔ پٮ۪نشنُک دعویٰ یوٚدوَے فرد چھُ کران، تٔمِس پَزِ رِٹایَرمٮ۪نٛٹ برٛونٛہٕے اَمِچ تیٲری کَرٕنۍ، تاکہِ پریاس یوجنُک فٲیدٕ ہیٚکہِ تُلِتھ، تاکہِ تٔمِس گژھن سٲری رِٹایَرمٮ۪نٛٹ بٮ۪نِفِٹ کُنہِ تہِ مُشکِل بغٲر پریاس یوجنا EPS 95 سۭتۍ حل۔ EPS 95 پریاس یوجناہَس پٮ۪ٹھ وٕچھِو سون بیٛاکھ اکھ ویٖڈیو، ییٚمِچ لِنک ڈِسکرِپشن باکسَس منٛز چھِ آمٕژ دِنہٕ۔ فرد چھُ پننہِ 50 ؤری خدمت ہٕنٛز پوٗرٕ کٔرِتھ غٲر ضروٗری 10 ؤری شرٛۄپرٲوِتھ ریڈیوسڈ پٮ۪نشنُک حقدار سپدان، بشرطے سُہ آسہِ نہٕ نوکری منٛز کِہیٖنۍ۔ فرد چھُ 50 ؤری وٲنٛس حٲصِل کٔرِتھ 10 ؤری غٲر ضروٗری خدمت گھٹٲوِتھ سُپرنیوریشن پٮ۪نشنُک حقدار تہِ سپدان۔ اکھ فرد چھُ 58 ؤری وٲنٛسہِ منٛز 60 ؤری واتنس تام پتھ پٮ۪نشنُک حقدار سپدان تہٕ ہیٚکہِ اتھ منٛز تہِ حصہٕ نِتھ۔ دعویٰ برنہٕ برٛونٛہہ پزِ فردس پنُن UAE جانچ کرُن۔ فردٕ سُنٛد ناو، مٲلۍ سُنٛد ناو، فردٕ سُنٛد DOB، نوکری ترٛاونٕکۍ وجوہات، بینک اکاؤنٹس سۭتۍ وابستگی صحیح کرٕنۍ چھُ ضروٗری۔ یوٚدوَے کینٛہہ کٔمی آسہِ، سۄ تہِ گژھِ یِنہِ پوٗرٕ کرنہٕ۔ یہِ تہِ زٲنِو زِ تُہنٛدۍ سٲری EPF account چھُ ٹرانسفر گٔمٕتۍ پننِس اکاؤنٹس منٛز تہٕ بیٚیہِ آسن جُڑیمٕتۍ۔ یوٚدوَے یہِ آسہِ نہٕ گوٚمُت، تیٚلہِ جوڑنٲیِو۔ پٮ۪نشن کھاتہٕ ایپلاے کرنہٕ برٛونٛہہ زٲنِو یہِ زِ تُہۍ یِمن شہرن منٛز پٮ۪نشن خٲطرٕ ایپلاے چھِو کران، تَتہِ کَتھ کَتھ بینکس منٛز چھِ EPFO pension دِوان۔ اَمہِ چہِ زانکٲری خٲطرٕ گٔژھِو ڈِسکرِپشن باکسَس منٛز دِنہٕ آمتِس لِنکَس پٮ۪ٹھ۔ تُہُنٛد کھاتہٕ گژھِ یِمو منٛز کُنہِ تہِ بینکَس منٛز آسُن۔ دھیان تھٲیِو، یوٚدوَے کانٛہہ جوائنٹ کھاتہٕ آسہِ، سُہ گژھِ صرف پننِس خانٛدارَس یا خانٛدارنہِ ہٕنٛدِ ناوٕ سۭتۍ جُڑیومُت آسُن۔ یہِ تہِ چھُ ضروٗری زِ جوائنٹ کھاتَس منٛز گژھِ فردٕ سُنٛد ناو گۄڈٕ آسُن۔ نوکری منٛز وفات گژھنہٕ پتہٕ فردٕ سٕنٛدِ پٮ۪نشنٕکۍ دعویٰ دار اشخاصن گژھِ الگ الگ اکاؤنٹ آسُن۔ اَتھ چھُ تۄہہِ فارم D برنُک طریٖقہٕ پننِس پرٛٲنِس ویٖڈیوَس منٛز سٹیپ باے سٹیپ ہوومُت۔ اَمیُک لِنک چھُ ڈِسکرِپشن باکسَس منٛز دِنہٕ آمُت۔ فارم 10D آن لاین برنہٕ خٲطرٕ چھُ دۄن کتھن ہُنٛد خیال ضروٗری تھاوُن۔ اکھ گژھِ تُہُنٛد KYC update آسُن تہٕ دوٚیِم گژھِ AIM nomination ضروٗر بوٚرمُت آسُن۔ یوٚدوَے تُہۍ فارم 10D پننیو اتھو چھِو یژھان ہارڈ کاپی برٕنۍ، تیٚلہِ کٔرِو کُنہِ تہِ EPFO سایٹہِ پٮ۪ٹھ ڈاؤن لوڈ یا کٔرِو EPFO آفسَس نِش حٲصِل۔ فارم برنس دوران تھٲیِو سٮ۪ٹھاہ خیال کہِ سٲری کالم آسن اصل پٲٹھۍ برنہٕ آمٕتۍ تہٕ بیٚیہِ یہِ نہٕ مٔشِتھ گژھِو پنُن دستخط کرُن۔ خاندان کٮ۪ن سارنٕے افرادن ہُنٛد تاریخِ پیدائش سرٹیفکیٹ کٔرِو ٹیگ۔ اتھ سۭتۍ کٔرِو سارنٕے افرادن ہُنٛد آدھار تہِ جمع۔ خاندارس تہٕ خاندارنہِ ہٕنٛدۍ فوٹو کٔرِو تیار تہٕ کٲنٛسہِ ذِمہٕ دارس آسہِ کرنٲیِو ایٹیسٹ۔ ہرگاہ وفات پتہٕ پٮ۪نشن دعویٰ آسہِ کرُن، تیٚلہِ کٔرِو خاندان کٮ۪ن سارنٕے افرادن ہٕنٛدۍ ترٛےٚ ترٛےٚ فوٹو ایٹیسٹ۔ یوٚدوَے تۄہہِ نِش کانٛہہ سکیٖم کاکُد چھُ، سُہ تہِ کٔرِو پیش۔ بینکُک پاس بُک یا چیک بُک یَتھ پٮ۪ٹھ فردٕ سُنٛد ناو پرنٹ آسہِ، سُہ کڑنٲیِو پرنٹ تہٕ کٔرِو جمع۔ فارم تہٕ سٲری کاغذات کرنٲیِو کٲنٛسہِ ذِمہٕ دارس اَتھِ ایٹیسٹ۔ یوٚدوَے کُنہِ جایہِ کانٛہہ کٹنگ یا اوور رائٹنگ آسہِ، سُہ تہِ کرنٲیِو ایٹیسٹ تہٕ پننِس متعلق یا منسلک EPFO آفسَس منٛز کرنٲیِو جمع۔ تُہنٛدِ سہوٗلیت خٲطرٕ چھِ أسۍ ڈِسکرِپشن باکسَس منٛز دعویٰ تہٕ فارم برنٕکۍ سٲری مراحل ہیٚچھناوان، یِم تہِ وٕچھُکھ۔ دوستو، یِتھی انفارمیٹِو ویٖڈیو ہٮ۪تھ چھِ أسۍ تۄہہِ برونٛٹھ کنہِ بار بار یِوان۔ وۄمید چھِ تُہۍ تُلِو یِمن سکیٖمن ہُنٛد فٲیدٕ تہٕ واتنٲیِو باقین تام تہِ، تاکہِ تِم تہِ تُلن فٲیدٕ۔ لایک، شیئر کٔرِو، بیٚیہِ یِنہٕ مٔشِتھ گژھِو سبسکرائب کرُن۔ جے ہند۔